السلام علیکم۔ یتھ ویڈیوس منٛز کرو أسۍ کتھ أکِس نَیہِ سکیٖم رِلیٹڈ، یۄس CSC یس منٛز چھِ اَسہِ آمٕژ۔ تہٕ یہِ سکیٖم چھِ واریاہ اِمپاٹنٹ تہٕ واریاہ زبردست سکیٖم، اگر کانٛہہ یژھِ کرُن۔ تہٕ یہِ چھِ لۄکٹٮ۪ن بچن ہٕنٛدِ خٲطرٕ، یِم لۄکٕٹۍ بچہِ چھِ آسان بِلو 18 یِیٲرٕس، تہٕ تِہنٛدِ خٲطرٕ ہیٚکِو تُہۍ اتھ منٛز ایپلاے کٔرِتھ۔ سکیٖم کیٛاہ چھِ؟ سکیٖم چھِ سیم یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ بوٚڑ یا 18 وُہُر ہیوٚر یُس نفر چھُ آسان یا مُلٲزِم چھُ آسان، سُہ چھُ کران کٲم، سُہ چھُ پننہِ اکاونٹہٕ پٮ۪ٹھ، پننہِ تنخواہ پٮ۪ٹھ کینٛہہ پونٛسہٕ کران ڈایوٲٹ، سُہ کنٹربیوٗشن پننِس پٮ۪نشن اکاونٹس کُن، تاکہِ ییٚمہِ ساتہٕ سُہ پگاہ بوٚڑ، ییٚمہِ ساتہٕ تٔمِس پگاہ ایج واتہِ رِٹایرمنٹٕچ، تہٕ رِٹایرمنٹس پٮ۪ٹھ کیٛاہ گژھِ کٲم، تَمہِ ساتہٕ ہیٚکہِ سُہ اَمہِ اکاونٹہٕ پٮ۪ٹھ یا تَمہِ ساتہٕ کڑِ سُہ اَمہِ اکاونٹہٕ پٮ۪ٹھ کینٛہہ پونٛسہٕ، تہٕ سُہ ہیٚکہِ پنُن کانٛہہ کاربار سٹارٹ کٔرِتھ، یا اتھ منٛز چھُ سُہ پنٕنۍ پونٛسہٕ جمع کران، تاکہِ سُہ کرِ پننہِ فیوٗچر خٲطرٕ اتھ منٛز سیو، یعنی پنُن فیوٗچر یُس چھُ سُہ بنایہِ سُہ سیف۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ اَسہِ کانٛہہ بچہٕ چھُ آسان گرِ، چاہے سُہ وُہرشُن آسہِ، 2 ؤرین ہُنٛد آسہِ یا 3 ؤرین ہُنٛد آسہِ، مگر بِلو 18 یِیٲرٕس، ٹھیٖک چھا؟ أمۍ سٕنٛدِ خٲطرٕ ٲسۍ نہٕ أسۍ ہٮ۪کان اتھ، یۄس یہِ نیشنل پٮ۪نشن سکیٖم چھِ، اتھ منٛز ٲسۍ نہٕ أسۍ ہٮ۪کان اتھ منٛز ڈایریکٹ ایپلاے کٔرِتھ کینٛہہ، یہِ اوس نہٕ اَسہِ ایویلیبل سٔروِس کینٛہہ۔ وۄنۍ چھِ یِمو یہِ سٔروِس ایویلیبل کٔرمٕژ CSC یس منٛز، ٹھیٖک چھا؟ سِمپل، أکِس بچہٕ سُنٛد کیٛاہ لگہِ؟ آدھار کارڈ لگہِ، پین کارڈ لگہِ، ٹھیٖک چھا؟ بیٚیہِ اگر بینک اکاونٹ آسہِ، سُہ تہِ کرو اتھ منٛز یوٗز، یا اگر بیٚیہِ لگہِ اتھ منٛز فادر سٕنٛدۍ کینٛہہ ڈاکومنٹس، ٹھیٖک چھا؟ بٔرتھ سرٹیفکیٹ لگہِ، تہٕ تاکہِ أمۍ سٕنٛز رِلیشن شِپ وغیرہ یۄس چھِ فادرس أمِس، ٹھیٖک چھا؟ یا اگر کانٛہہ گارڈین آسہِ، تِم گژھن اتھ منٛز شو، تاکہِ ییٚمہِ ساتہٕ یہِ بِلو 18 روزِ، تیٖتِس کالس کرِ اتھ أہنٛدِس اکاونٹس ہینڈل أہُنٛد فادر یا أہنٛدۍ پیرنٹس، ٹھیٖک، یا أہُنٛد کانٛہہ گارڈین۔ امہِ علاوٕ ییٚمہِ ساتہٕ یہِ پگاہ 18 وُہُر گژھِ، تہٕ امہِ پتہٕ بنہِ یہِ اکھ پنُن پانس، یہِ بنہِ یتھ پٮ۪ٹھ پانے سبسکرایبر اکھ۔ اوٚتس تام چھُ یہِ ماینر، ماینر روزِ نہٕ ایز سبسکرایبر کینٛہہ، تیٖتِس کالس کرِ أہُنٛد پیرنٹس ہینڈل۔ اور تمہِ پتہٕ بنہِ یہِ پانے سبسکرایبر۔ امہِ پتہٕ ہیٚکہِ ایٹ اے ٹایم، ییٚمہِ ساتہٕ یہِ 18 وُہُر گوٚو، اگر أمِس اتھ منٛز پونٛسہٕ آسن جمع گٔمٕتۍ، تہٕ تمہِ ساتہٕ ہیٚکہِ اتھ منٛز 8 لچھ رۄپیہِ تامتھ ایٹ اے ٹایم وِڈرا تہِ کٔرِتھ، تاکہِ یہِ ہیٚکہِ، اگر یژھِ بہٕ ہیٚکہٕ پنُن کاربار سٹارٹ کٔرِتھ یا أمِس لگن پرنس کُن جایہِ پونٛسہٕ، تہٕ تمہِ ساتہٕ ہیٚکہِ اتھ منٛز یوٗز کٔرِتھ۔ ونُن غرض چھُ مےٚ یِتھ پٲٹھۍ کہِ دپان قطرٕ قطرٕ چھُ سمان سمندر تہِ تہٕ دٔریاو تہِ، ٹھیٖک چھا؟ ییٚمِس ییٖژاہ کینٛہہ گُنجٲیِش آسہِ، سُہ ہیٚکہِ تیٖژاہ کنٹربیوٗشن اتھ اکاونٹس کُن تھٲیِتھ، اور امہِ پتہٕ ییٚمہِ ساتہٕ ٹایم واتہِ، تمہِ ساتہٕ آسہِ نہٕ یہِ تیُتُے روٗدمُت کینٛہہ، یہِ آسہِ واریاہ گوٚمُت، کیازِ کہِ اَمِکۍ یِم پونٛسہٕ چھِ، تِم چھِ گژھان بٕتھِ پتہٕ الگ الگ سکیٖمن منٛز اِنویسٹ، اور تتہِ چھِ یہِ کینٛہہ فٲیدٕ میلہِ، تمیُک کینٛہہ کنٹربیوٗشن چھُ اتھ منٛز تہِ گژھان۔ یعنی اکھ چھِ تۄہہِ پنٕنۍ پونٛسہٕ آسان، بیٚیہِ یتھ منٛز یہِ بٕتھِ کنٹربیوٗٹ یا اِنویسٹ گژھِ، تتھ منٛز یہِ کینٛہہ فٲیدٕ میلہِ، سُہ تہِ گژھِوٕ تۄہہِ اتھ منٛز، کیٛاہ چھِ اتھ ونان، اِنکریٖز، ٹھیٖک چھا؟ پرٛافِٹٕس تہِ میلنو تۄہہِ اتھ پٮ۪ٹھ۔ تہٕ امہِ خٲطرٕ کیٛاہ چھُ اَسہِ کرُن؟ بہٕ ہاوٕ تۄہہِ CSC یس منٛز کتٮ۪ن چھِ اَسہِ یہِ آمٕژ یہِ سٔروِس، تہٕ تُہۍ وٕچھزیو پتہٕ۔ یہِ چھِ اَسہِ CSC یس منٛز آمٕژ یہِ NPS وتسالیا ماینٲرٕز رجسٹریشن، ٹھیٖک چھا؟ ییٚمہِ ساتہٕ أسۍ یتھ پٮ۪ٹھ کِلِک کرو نا، گۄڈٕنیتھ چھِ اتھ ماینر، تمہِ پتہٕ چھِ اَسہِ کرٕنۍ کٲم، ہیلپڈ باے تہِ ہٮ۪کوس تھٲیِتھ تہٕ سیلف رجسٹریشن تہِ ہٮ۪کوس تھٲیِتھ، ٹھیٖک چھا؟ ییٚتٮ۪ن چھُ دیُن أمِس سبسکرایبر سُنٛد پین اگر آسہِ۔ اگر سبسکرایبرس پنُن پین کارڈ آسہِ، یعنی اگر یہِ بچہِ چھُ، اگر أمِس پنُن پین کارڈ چھُ، تیٚلہِ دِمو ییٚتٮ۪ن سُہ، اگر نہٕ چھُس، تیٚلہِ دِموس فادر سُنٛد، ٹھیٖک چھا؟ یا مدرِ ہُنٛد، یا گارڈین اگر آسٮ۪س کانٛہہ، تُہُنٛد۔ بیٚیہِ لیکھو تُہٕنٛز ییٚتٮ۪ن ڈیٹ آف بٔرٕتھ تہٕ یہِ کرو ییٚتٮ۪ن پتہٕ سبمِٹ، ٹھیٖک چھا؟ أسۍ یتھ منٛز یہِ دِمو نا گۄڈٕنیتھ ڈِٹیلٕز، پین کارڈ، ٹھیٖک چھا؟ امہِ پتہٕ چھِ اَسہِ پٮ۪وان پتہٕ، امہِ پتہٕ چھِ نیران اَسہِ نِش یِتھ پٲٹھۍ رجسٹریشن فارم اکھ، ٹھیٖک چھا؟ یتھ منٛز چھُ تۄہہِ گۄڈٕنیتھ اِنڈِوِجوَل سبسکرایبر نہٕ کینٛہہ، ماینر چھُ کرُن، NPS وتسلیا، ٹھیٖک چھا؟ امہِ پتہٕ چھُ اَسہِ ماینر سُنٛد ناو دیُن، تُہُنٛد ڈیٹ آف بٔرٕتھ دیُن، تُہُنٛد جینڈر دیُن۔ امہِ پتہٕ چھُ دیُن فادر سُنٛد ناو، ٹھیٖک چھا؟ رِلیشن شِپ وِد ماینر گوٚو ایز لیکھُن کیٛاہ چھُس، لیٖگل گارڈین، مدر، فادر، تمہِ پتہٕ گوٚو تُہُنٛد ناو، تُہُنٛد موبایل نمبر، تمہِ پتہٕ کھسہِ اورٕ پین کارڈ پانے، اگر تۄہہِ ییٚمہِ سُنٛد آسِوٕ دیُتمُت، گارڈین سُنٛد، ٹھیٖک چھا، یا پیرنٹ سُنٛد۔ بیٚیہِ گوٚو لاسٹس دیُن فادر سُنٛد ڈیٹ آف بٔرٕتھ یا یُس تۄہہِ تھوٚمُت آسِوٕ اتٮ۪ن، بیٚیہِ ای میل ID، تہٕ پتہٕ چھُ یہِ کنٹِنیوٗ کرُن۔ امہِ پتہٕ گژھِ اسہِ نِش یِتھ پٲٹھۍ بٕتھِ اکھ نوٚو پیج اوپُن، یتھ منٛز اسہِ گۄڈٕنیتھ چھِ KYC کرٕنۍ، ٹھیٖک چھا؟ یُس ماینر چھُنا فادر آسان أمِس، یا guardian of minor is required to complete the KYC using CKYC یا آدھار، ٹھیٖک چھا؟ اگر أسۍ آن لاین آدھار تھرٛوٗ کرو، اسہِ چھُ آدھار نمبر دیُن، OTP دیُن، تہٕ تمہِ سۭتۍ گژھِ سون یُس ڈِٹیلٕز چھِ، تِم گژھن یتھ منٛز میچ، ٹھیٖک چھا؟ دوٚیِم چیٖز چھُ پٔرسنل ڈِٹیلٕز، تِم کھالہِ اَسہِ اَتھ، تہٕ اوٚڑ آسہِ یہِ اَتھ منٛز کینٛہہ پَرٕ آسہِ تہٕ تِم چھِ ییٚتٮ۪ن لیکھنہِ۔ نامنی ڈِٹیلٕز روزِ، یُس فادر آسہِ یا گارڈین آسہِ، یُس KYC کَرِ تہٕ سُہ روزِ پانَے یَتھ نامنی۔ اَمہِ پَتہٕ چھِ اِنویسٹمنٹ ڈِٹیلٕز۔ اِنویسٹمنٹ ڈِٹیلٕز مطلب گوٚو کہِ تُہۍ کوٗتاہ تھٲیِو منتھلی کنٹربیوٗشن یا کوارٹرلی کنٹربیوٗشن یا ییرلی کنٹربیوٗشن کوٗتاہ تھٲیِو تُہۍ یا ہاف ییرلی کنٹربیوٗشن کوٗتاہ تھٲیِو تُہۍ اَتھ پرٛانَس کُن، ٹھیٖک چھا، پٮ۪نشن اکاونٹَس کُن۔ اور ییٚمہِ ساتہٕ تُہۍ یہِ تہِ کٔرِو سیٹ اپ، اَمہِ پَتہٕ چھُ پیمٮ۪نٛٹ کَرُن، ٹھیٖک چھا۔ پیمٮ۪نٛٹ کوٗتاہ آسہِ اَتھ کَرُن، اَتھ چھُنہٕ زیادٕ آسان پیمٮ۪نٛٹ کَرُن کینٛہہ، تہٕ مِنِمم آسہِ اَتھ کم سے کم 500 رۄپیہِ پیمٮ۪نٛٹ کَرُن ٹوٹل۔ تَتھ منٛز گژھِ تھوڑا اِنویسٹمنٹ تہِ، تہٕ یِتھ پٲٹھۍ بَنہِ تُہُنٛد اکاونٹ تہٕ تۄہہِ نِش واتہِ پرٛان، ٹھیٖک چھا۔